سری تعریف، حمد ثنا، تحمید تحلیل تسبیح تقدیس اللہ تعالیٰ سند خاطر اس پنہ ذاتس پن صفاتن تو پن سارن اسمان تو اوصافن مز لا شریک تش اور لا ثانی تش یم سن تدبیر سے تمام کائنات نظام سے چلا اور ات مز نشتمس کا وزیر تنا کا مشیر یم سن صفت چھ هو الاول والآخر والظاہر والباطن وهو بكل شيء علیم ليس كمثله شيء وهو السميع البصير. سانہ طرف واتن اللہ تعالیٰ درود سلام برذات خیر الانام حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم یم اللہ تعالیٰ ہن سرسی کائنات کن کامل و مکمل رہبر تو رہنما بنوت بیس رشد و ہدایت مبعوث فرمائی. بہترین کات اللہ تعالیٰ سن کتاب یت خیر الحدیث تو احسن الحدیث ون ناؤ اور وتو من بہترین وت رسول اللہ صلی اللہ علیہ وسلم حض وت یت تم خیر الحدی فرمو. خطبہ حاجہ پت کر مے قرآن مقدس چہ زٕ آیات اور صحیح البخاری ام کہ اکہ طویل حدیث مبارک آخری حصہ تہ برونہ کن بیان. اس بوز گزشتہ کین خطبات کیسن جمعہن اندر کہ سانس سماجس تو معاشرس مز یہ واریہ برائی واریہن گنہن ہند ارتکاب یوان کرن اور تمو مز نافرمانی ہنز کام اکھ بوڑ گناہ اکھ بوڑ جرم سو چھ یہ کہ انسان کرے پانے پنن خودکشی یعنی پانے بن سو جان بوجھ کر پن موت سامان کیاز اس زن زندگی یہ اللہ تعالیٰ سند اکھ امانت اکھ ال زندگی آس تو تیل ہک انسان اللہ تعالیٰ سن توفیق ست ایمان سان ات زندگی مز قائم روزت. اگر کی غلطی تہ گژھس خطا تہ گژھس کانہ نافرمانی تہ گژھس مگر زندگی سہ نعمت کہ یہ منگہ اللہ تعالیٰ ہس معافی یہ کر اللہ تعالیٰ ہس برونہ کن توبہ تو یہ امید انشاء اللہ آئندہ کرمس اللہ تعالیٰ ہدایت گو گناہ گار ست کرمس اللہ تعالیٰ مغفرت علم زندگی آس اور اس زندگی اللہ تعالیٰ ہن بنو ات زندگی مز اللہ تعالیٰ ہن گوڈے تھمت امتحان ات مز آزمائش ات مز مسائل. یہ دنیا درامت لفظ ادنا مز یت دنیا آخرت ست کا نسبت دنیا آخرت کس مقابلس مز کا حیثیت تھاوان مومنس خاطر اصلی یس زن تم سند خاطر دار القرار یہ تمس سکون مل تمس اطمینان مل یہ سٹھا خوش آس پور سکون زندگی گزار سہ تم سند خاطر جنت یل گوڈے فرمو رسول اللہ صلی اللہ علیہ وسلم فرموک ات دنیا سجن للمؤمن کہ اس دنیا یہ مومن سند خاطر قید خان یل ام سند خاطر قید خان بیان کرنا آو یت کن اکس قیدس مز اکس انسانس پنہ من تو مزاج مطابق چھن آسان نہ کھین تہ چین نہ سہ وتنس تو بہنس مز پھیرنس تھورنس مز آسان آزاد بلکہ سہ اکس مخصوص چار دیواری اندر آسان سہ تت کین یز قوانین تو ضوابطن ہند پابند آسان اور تت چھ تمس سختی تو پریشانی ہنز زندگی پیوان گزارن. یل گوڈے یہ چیز ون آو کہ مومن سن زندگی چھ یت کن یہ زن تہ چھ سہ اکس قید خانس اندر مگر ام سز پتہ اس پور سکون زندگی آس یت مز سٹھا اطمینان امس آس سٹھا خوش آس اور کان بے امنی کان خوف کان بے قراری آس نہ کہ سہ ام سند خاطر آخرت زندگی گو یہ چیز گوڈے آمت واضح کرن اور کافر سند خاطر ام سند خاطر آو ون ام سند خاطر دنیا جنت. تو اتھ تناظرس مز کر مے قرآن مقدس زٕ آیات تلاوت. اللہ تعالیٰ چھ فرماوان لقد خلقنا الانسان في كبد لقد خلقنا الانسان في كبد رب فرماوا کہ اش یقینا انسان ام سز پیدائش ام سز زندگی ش یس بنامت کہ یہ روز سختی وچھان سختی روز برداشت کران. لقد خلقنا الانسان في كبد یعنی کبد سختیاں جھیلنے والا ات حالس مز گزاری زندگی ات زندگی مز وش تکلیف
اتھ زندگی منٛز وٕچھ مختلف قٕسمٕچ پریشٲنی، اتھ منٛز وٕچھ مختلف رنٛگچہِ سختی، یِم سختی ہٮ۪کن أمِس مطلب أمِس ہیٚکہِ کُنہِ ساتن بد امنی ٲسِتھ، أمِس ہیٚکہِ کُنہِ ساتن جسمس تکلیف ٲسِتھ، أمِس ہیٚکہِ أمۍ سٕنٛدِس مالس تہٕ بیٚیہِ جانس یا کُنہِ چیٖزس منٛز ہیٚکہِ گرِ کانٛہہ کٔمی گٔژھِتھ، أمِس آسہِ ہمساے دٲری منٛز یا رِشتہٕ دٲری منٛز آسہِ نہٕ أمِس تیُتھ سُہ ماحول میلان کِہینۍ یُس زن أمِس سکوٗن تہٕ اطمینانُک باعث بنہِ، غرض مُختلِف، یا آسہِ ہے دپان یہِ کٲم گٔژھ یِتھ کٔنۍ گژھٕنۍ مگر سُہ آسہِ نہٕ تِتھٕے کٔنۍ گژھان ہوٗ بہوٗ کینٛہہ، یا آسہِ ہے دپان میٲنۍ بچہِ گٔژھ 100% یِتھ کٔنۍ آسٕنۍ، یہِ کرِ کوٗشِش تِہنٛدِ رٕژرٕ خٲطرٕ مگر یہِ چھُ واریاہ مُمکِن کہِ کُنہِ ساتن گژھِ سُہ معاملہٕ تہِ کہِ یِم زن أمۍ سٕنٛدۍ پریشٲنی ہُنٛد باعث بنن، کیازِ یہِ آو گۄڈے ونُن لقد خلقنا الانسان فی کبد، اور یِتھٕے کٔنۍ فرمو اللہ تعالیٰ ہن یُس زن أمۍ سٕنٛز یہِ زندگی چھِ انسان سٕنٛز سُہ چھِ یہِ کہِ یا ایُہا الانسان یا ایُہا الانسان انک کادح الی ربک کدحا فملاقیہ، أمۍ سُنٛد معاملہٕ آسہِ یِہوے، أمِس آو وننہٕ کہِ اِنسان ژٕ چھِ تکلیٖف برداشت کران کران واتکھ ژٕ کیاہ کُشان کُشان واتکھ ژٕ پنٕنِس رۄبس نِش، یہِ زندگی ژٕ منٛز دَپُکھ شروٗع پٮ۪ٹھ ٲخرس تام یہِ آسہِ پوٗرٕ سکوٗن، یہِ زندگی اتھ منٛز یی نہٕ مےٚ شاید کٕہٕنۍ تہِ غم، اتھ زندگی منٛز یی نہٕ مےٚ شاید کٕہٕنۍ تہِ تکلیٖف، بٔلکہِ یہِ چٲنۍ زندگی یۄس مۄکلہِ، چٲنۍ زندگی یۄس ختم گژھِ، اتھ منٛز آسن یِم سٲری معاملات مسٲیِل اور أتھۍ منٛز مۄکلہِ چٲنۍ زندگی تہٕ ژٕ واتکھ پنٕنِس رۄبس نِش. گوٚو ییٚلہِ یِم چیٖز گۄڈے بیان آیہِ کرنہٕ اللہ تعالیٰ سٕنٛدِ کلام کہِ ذٔریعہٕ یا احادیٖثن منٛز فرمو تزکہِ رسول اللہ صلی اللہ علیہ وسلمو، تہٕ صاحب ایمان گژھِ گۄڈے سونٛچُن کہِ میانہِ زندگی منٛز یِن یِم مسٲیِل پریشٲنی تکلیٖف، مگر پتہٕ یِمن پریشٲنین تکلیٖفن تہٕ آزمٲیشن منٛز تہِ آیہِ أمِس تربیت کرنہٕ، کہِ یِمن آزمٲیش ییٚمہِ ساتہٕ ژےٚ آزمٲیش ٲسی، ییٚمہِ ساتہٕ ژےٚ تکلیٖف ٲسی تہٕ تمہِ ساتن کیاہ کرکھ ژٕ، اصلی چھُ سُہ چیٖز أمِس رَٹُن، اور یِتھے اللہ تعالیٰ سٕنٛز اُمید کہِ اللہ تعالیٰ کرِ میانہِ خٲطرٕ آسٲنی، اللہ تعالیٰ کرِ مےٚ پٮ۪ٹھ رحم، اور اگر بہٕ کانٛہہ تکلیٖف تُلہٕ اتھ پٮ۪ٹھ دِ مےٚ اللہ تعالیٰ امیُک اجر تہٕ ثواب، یہِ تھایہِ یہِ گۄڈنیتھٕے نِیت. اکھ طویل حدیث مُبارک چھُ صحیح بُخاریو، تمیُک ٲخری حصہٕ کوٚر مےٚ تۄہہِ برونٛہہ کَنۍ ییٚتٮ۪تھ بیان، اور اتھ چھِ اکھ پس منظر اکھ کہِ اکھ أکِس جنٛگس منٛز چھِ آسان رسول اللہ صلی اللہ علیہ وسلم، صحابہ چھِ آسان سۭتۍ رضوان اللہ تعالیٰ علیہم اجمعین، اور مشرقیٖنن کُفارن سۭتۍ چھِ آسان یہِ جنٛگ. کینٛہہ ٹایم چھُ گژھان، یِم چھِ واپس پنٕنٮ۪ن جاین یِوان، واپس پنٕنٮ۪ن جاین یِنہٕ پتہٕ یِمو منٛز چھِ اکھ شخصا آسان سُہ یُس زن سٮ۪ٹھاہ بہادُری سۭتۍ لڑان چھِ، یِم چھِ یہِ چھُ تیوٗت برونٛٹھ پکان مُقابلس منٛز یِمن کُفارن سۭتۍ کہِ أمِس چھُنہٕ پنٕنہِ جانُک کانٛہہ تہِ پرواہ آسان، أمۍ سٕنٛز أمۍ بہادُری ہُنٛد، أمۍ سٕنٛز أمۍ شُجاعتُک چھُ تذکِر یِوان کرنہٕ رسول اللہ صلی اللہ علیہ وسلمن ہِنٛز خدمتس انٛدر. مگر یُتھُے تِمو بوٗز فرمووُکھ الا انه من اهل النار، فرمووُکھ خبردار یہِ چھُ نارٕ والیو منٛز، یہِ چھُ جہنمیو منٛز، یعنی اکھ عظیٖم شخص، ظٲہری طور عظیٖم عمل کرن وول شخص، مگر امہِ باوجوٗد أکِس شخصس، أکِس انسانس چھنہٕ پننہِ خاتمٕچ یا پننہِ یہِ حظ یہِ انجامٕچ چھنہٕ أمِس کانٛہہ تہِ خبر آسان. امہِ پتہٕ کیاہ چھُ معاملہٕ گژھان؟ یُتھُے یہِ صحابیو بوٗز أمۍ پے تعجُبس منٛز، یُس شخص سانٮ۪ن نظرن اندر بہادُر چھُ، یُس شخص مطلب ظٲہری طور پنٛنہِ پانُک کانٛہہ تہِ خیال چھُنہٕ تھاوان اور اسلام چہِ سربُلندی خٲطرٕ یہِ چھُ مقصد اوس سُے سارنٕے برونٛہہ کَنہِ، اور یہِ چھُ امہِ خٲطرٕ بے دردی سان یہِ چھُ برونٛٹھ برونٛٹھ پکان اور یِمن چھُنہٕ کانٛہہ تہِ پرواہ، اور اکھ صحابی چھُ وَنان، دَپان چھِ ہے چوٗنٛکہِ رسول اللہ صلی اللہ علیہ وسلمو فرمو أمِس شخصس مُتعلِق پیشن گویی، لِہذا بہٕ کرٕ یہِ کہِ بہٕ پکہٕ أمۍ سٕے شخصس سۭتۍ، بہٕ روزٕ أمِس پتہٕ پتہٕ تاکہِ بہٕ وٕچھِ یہِ کیاہ معاملہٕ چھُ، بہٕ چھُس اِختِصارن وَنان، بہٕ وٕچھ یہِ کیاہ معاملہٕ چھُ. نٔتیٖجہٕ چھُ نیران یِہوے، یہِ چھُ یِتھٕے کٔنۍ جوان مردی سۭتۍ بہادُری سان لڑان، مگر أتھۍ منٛز چھُ أمِس اورٕ تہِ اکھ زخم لگان، یہِ زخم چھُ آسان سٮ۪ٹھاہ شدیٖد، شدیٖد چھُ آسان زخم، یہِ چھُنہٕ یہِ برداشت ہٮ۪کان کٔرِتھ کِہینۍ. صحابی کران بیان رضی اللہ عنہ، یُس أمِس سۭتۍ سۭتۍ اوس، دپان أمۍ کٔر پنٕنۍ تلوار زٔمیٖنس پٮ۪ٹھ کھڑا،
یُس زَن تلوارِ ہُنٛد یہِ بٕتھِم سایڈ چھُ آسان یُس واریاہ تیز چھُ آسان اَمیُک یُس یہِ نوک چھُ آسان یا اَمیُک پیوٚت چھُ آسان یِہوے کوٚرُم کھڑا زٔمیٖن دَس یہِ تلوار کَرُن کھڑا کَتھ منٛز زٔمیٖنَس منٛز اَمہِ پَتہٕ ترٛوو أمۍ پَنُن پان یُس أمۍ سُنٛد یہِ سِن چھُ ہا یِہوے یہِ سِن یہِ ترٛوو أمۍ اَتھ تلوارِ ہِنٛدِس اَتھ نوکَس اَتھ پیٚتِس پٮ۪ٹھ پَتہٕ ترٛووُن سٮ۪ٹھاہ زور تہٕ یہِ تلوار سیٚدیٛاے أمِس اَتھ سیٖنَس اَنٛدَر اَتھ جِسمَس اَنٛدَر اَمہِ سۭتۍ گوٚو أمِس شخصہٕ سُنٛد موت واقع یہِ صحابی چھِ واپَس یِوان دَرخدمَتِ رسول اللہ سٕنٛز دَپان چھِ اَشہدُ اَنَّکَ رسول اللہ صلی اللہ علیہ وسلم دَپان چھِ بہٕ چھُس گَوٲہی دِوان کہِ بے شک چھُو تُہۍ اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم اور تَمہِ پَتہٕ چھِ یہِ سورُے معاملہٕ تہٕ ماجرٕ کَران بیان ییٚمِس شخصَس متعلق تُہۍ یہِ پیشَن گویی کَریو فرمایو تہٕ بہٕ حظ روٗدُس تٔمِس شخصَس سۭتۍ سۭتۍ پَتہٕ پَتہٕ تاکہِ بہٕ وٕچھ کیٛازِ صحابہٕ حظ پیٚیے تعجُبَس منٛز تِمَن حظ باسے بَڑٕ گوٚب کَتھ یہِ وَزنی کَتھ یہِ ییٚلہِ تۄہہِ یہِ فرمووُ تٔمِس مُتعلِق بہٕ حظ روٗدُس تٔمِس پَتہٕ پَتہٕ تہٕ معاملہٕ حظ سَپُز یِتھ کٔنۍ تٔمۍ سُنٛد موت گوٚو ییٚمہِ طریٖقہٕ واقع اَمہِ پَتَن چھِ فرماوان رسول اللہ صلی اللہ علیہ وسلم اِنَّ الرَّجُلَ لَيَعْمَلُ عَمَلَ أَهْلِ الْجَنَّةِ فِي مَا يَبْدُو لِلنَّاسِ وَهُوَ مِنْ أَهْلِ النَّارِ فرمووُکھ بے شک شخص چھُ بظٲہِر اہلہِ جنتَن ہٕنٛز عمل کَران بظٲہِر چھُ شخص اہلہِ جنتَن ہٕنٛز عمل کَران یعنی سُہ عمل ییٚمہِ عملہِ سۭتۍ جنتَس سُہ واتہِ ہے یُس اہلہِ جنت جنتَس گژھن وٲلۍ یُس عمل چھُ کَران ظٲہری طور چھُ بیٛاکھ شخصا تہِ سُے عمل کَران مگر وَہُوَ مِنْ اَہلِ النار مگر تٔمۍ سُنٛد انجام چھُ آسان یہِ سُہ چھُ آسان اَہلُ نارو اَنٛدرٕ یِم نارَس اَنٛدَر گژھان تَمہِ پَتہٕ فرموکھ وَ اِنَّ الرَّجُلَ لَيَعْمَلُ عَمَلَ أَهْلِ النار فی ما یَبْدُو لِلنَّاس وَہُوَ مِنْ اَہلِ الْجَنَّةِ فرموکھ یِتھَے کٔنۍ چھُ بے شک شخص آسان اَکھ اِنسان آسان یہِ چھُ کَران ظٲہری طور سُہ عمل یُس زَن اَہلُ نارَن ہٕنٛز عمل چھِ جہنمٮ۪ن ہٕنٛز یُس زَن عمل چھِ آسان کُنہِ ساتَن چھِ یہِ شخص سُہ عمل کَران ظٲہری طور مگر وَہُوَ مِنْ اَہلِ الْجَنَّةِ مگر أمۍ سُنٛد انجام یُس زَن چھُ آسان سُہ چھُ یہِ آسان یہِ چھِ اہلہِ جنتو اَنٛدرٕ آسان صحیح بُخاریَس اَنٛدر چھِ حدیٖث مُبارک 2880 یُس زَن یہِ حدیٖث مُبارک چھُ أمۍ تَل ییٚلہِ اِنسان اَتھ حدیٖث مُبارکَس پٮ۪ٹھ غور کَرِ پَتہٕ چھِ آسان یِمَن بعض حدیٖثَن چوٗنٛکہِ اگر کُنہِ جایَن کٲنٛسہِ صحابی سُنٛد یُتھ ہیوٗ معاملہٕ بیان آو کَرنہٕ اَتھ چھِ آسان پَتہٕ کینٛہہ تفصیٖل تہِ بٕتھِ یا یُس اَسہِ پَتھ کُن یہِ بیان کوٚر احادیٖثَن ہِنٛز روشنی اَنٛدَر اگر کانٛہہ شخص شِستَر سۭتۍ خودکٔشی کَرِ کانٛہہ شخص زہر کہِ ذٔریعہٕ خودکٔشی کَرِ کانٛہہ شخص پہاڑٕ پٮ۪ٹھ پَنُن پان دٲرِتھ دِتھ خودکٔشی ہُنٛد سبب بَنہِ یا کانٛہہ شخص ہُٹ پَنُن چیٖرِ أمۍ سۭتۍ سُہ خودکٔشی کَرِ یا حدیٖثَن آمُت چھُ کُنہِ تہِ طریٖقہٕ کُنہِ تہِ چیٖز کہِ ذٔریعہٕ خودکٔشی کَرِ پَتہٕ آے تِمَن وَننہٕ تِم چھِ کیٛاہ ہمیشہٕ ہمیشہٕ روزان تِم کَتھ اَنٛدَر جہنَمَس اَنٛدَر اور اَتھ مُتعلِق تہِ چھِ چوٗنٛکہِ تفصیٖل اور ویوٚٹھ پوٚٹھ چھُ معاملہٕ یِہوٚے کہِ تِم چھِ ہمیشہٕ ہمیشہٕ جہنمی مگر پَتہٕ چھِ بعض حدیٖثَن ہِنٛدِس تناظرَس منٛز یہِ اہل علم بیان کَران کہِ یہِ چھُ مُمکِن یُس زَن اللہ تعالیٰ سٕنٛز رحمت چھِ یہِ چھُ مُمکِن کہِ اللہ تعالیٰ ترٛایہِ تِمَن گۄڈٕ ضروٗر جہنَمَس جہنَمَس گژھُن چھُ یقیٖنی تِہُنٛد جہنَمَس یِن تِم ترٛاونہٕ اور پَتہٕ دی اللہ تعالیٰ تِمَن گۄڈٕ جہنَمَس منٛز سزا اور پَتہٕ اگر تِمَن توحیٖد اوس یہِ چھِ وَنان اہل علم اگر تِمَن توحیٖد اوس تَتھ توحیٖد کِس بُنیادَس پٮ۪ٹھ ما بخشہِ تِمَن اللہ تعالیٰ یعنی اگر اللہ تعالیٰ ہَس مرضی گژھِ اگر اللہ تعالیٰ ہَن یوٚژھ اللہ تعالیٰ چھُ مالِک مالِک الملک اور تَمہِ پَتَن اگر اللہ تعالیٰ یَژھِ پنٛنہِ مرضی مُطابِق سزا دِیَکھ گۄڈٕ اور پَتہٕ کَڑٮ۪کھ یِتھَے کٔنۍ چھِ پَتہٕ بیٛاکھ اَکھ معاملہٕ تِہنٛدِ جِنازُک مگر سانہِ خٲطرٕ یُس زَن اہم کَتھ چھِ ییٚتہِ سُہ چھِ یہِ کہِ ہر اِنسان ہمیشہِ گژھِ أمِس آسُن اللہ تعالیٰ سُنٛد خوف دامَن گیٖر زانٛہہ تہِ گژھِ نہٕ اَکھ اِنسان کُنہِ تہِ رنٛگَس منٛز سَمجھُن کہِ میون عقیٖدٕ چھُ ٹھیٖک تَتھ پٮ۪ٹھ کَرِ اللہ تعالیٰ سُنٛد شُکُر مگر کُنہِ رنٛگہٕ عقیٖد کِس ٹھیٖک آسنَس پٮ۪ٹھ اَصٕل عمل آسنہٕ کِس بُنیادَس پٮ۪ٹھ رٕتۍ اخلاق آسنہٕ کِس بُنیادَس پٮ۪ٹھ دَپہِ یہِ مطلب یہِ کَرِ پَتہٕ سُہ تَمہِ آیہِ سُہ فخر دَپہِ کہِ وٕچھِنۍ مےٚ کانٛہہ تہِ پَروا ہاں یہِ آسہِ پانَے تَمہِ آیہِ پَنٕنۍ تعٲریٖف کَران یا آسہِ سَمجھان مےٚ چھُنہٕ کٕہٕنۍ تہِ پَروا مےٚ چھُ جنتَس گژھُن اُمید تھٲیِن یہِ اللہ تعالیٰ سٕنٛز جنتٕچی یہِ تھٲیِن حُسنِ ظن اللہ تعالیٰ ہَس مُتعلِق
مگر یم چیز نظر تل تھوین سٹھا اللہ تعالیٰ سن خوف کہ اے ربا ظہری طور گوس نا پز پہ اہل جنتن عمل کرن یہ کچا بڑ عمل یہ اللہ تعالیٰ سن وت اندر جہاد یہ اس واریا بڑ عمل کہ بہ گوس ظہری طور کرن صدقہ خیرات بہ گوس ظہری طور یہ اتھے پہ وار عباداتن ہند یم زن عبادات ثابت تم ہند زبردست اہتمام کرن ظہری طور مگر پتہ اس میون انجام آس سہ گوس آسن اہل نار اندر امس گوس آسن ات پہ اللہ تعالیٰ سن خوف اور اتھے کن اگر کان انسان گنہان اندر کن تہ رنگس مز کن بڑس گنہس اندر یا لکٹو گنہو اندر کن گنہس اندر گڈنتھ گھن باقی لک تمس متعلق یہ سمجھن کہ امس گھن زہیں تہ ہدایت یہ کت ہکہ بدلت یا تمس متعلق گھن تم قدم تہ یہ گمان تاون کہ یہ جہنمی بالکل ہیکو نس کت ون یہ وار ممکن کہ اہل جنتن ہن عمل کرن وول ام سند انجام گھس تیت کہ یہ گھس اہل جہنمن اندر اور اس اہل جہنمن ہند ہاں ظہری طور عمل کرن شخص امس اس کن وقت عقید تہ ٹھیک کہین یہ اس نماز پران یہ شراب کیا کن چیز تہ یا عادی اس یا تمیک شکار اس امس شخصس گھنس اصطلاحس من امس گھن لکچہ نظر وچن کہین یا تم آئی ون امس انسان بربل در در کرس کہ سہ گھس زیادہ متنفر یہ واریا ممکن یہ کرن پن رز کوشش ام سند ہدایت خاطر ہاں یہ ونین امس نبائن پن ذمہ داری اور یہ واریا ممکن ای اور تمام امو غلط دل دلو تو گنہ مز واپس بد عقیدگی مز نیر ام سند عقید بن ٹھیک بد عملو مز نیر ام سز عمل بن اصل یمو خرافاتو مز نیر یہ بن اخ نیک تو صالح انسان اور ام سند انجام ہکہ اسد کمو اندر اہل جنتو اندر یم زن اہل جنتن ہن زن پتہ آخری عمل آس اختتام آس یہ واریا ممکن ام سند تہ آس تیتھ اختتام حسن اختتام گو پنس معاملس من اگر انسان ظاہری طور اصل تہ اصل عمل تہ کران مگر اللہ تعالیٰ سن خوف گھس آسن اور اللہ تعالیٰ کیا گھس منگن یہ اللہ سن خاتمہ یہ کرز رت خاتمہ حسن اختتام ربا اس تج آخرس پہ تو آخرس تام دین اسلامس پہ حقس تو ہدایتس پہ قائم تو دائم توحید و سنتس پہ اور اتھ پہ کر ذہ سان زندگی ہند اختتام ربا اس گھس زندگی اندر سہ موڑ یون سہ معاملہ یون سہ کان آزمائشہ پین کہ آز چیز ہدایتس پہ اور تم ساتن ہیکو نا پہ ہدایتس پہ روزت کہ ربا تیت موڑ تیت امتحان تو تیت ابتلا نش تھی اس محفوظ یہ تاون یاد اور اتھے کن اکس حدیس اندر فرمو یہ رسول اللہ صلی اللہ علیہ وسلم مثلاً کان شخص آس امس تو جہنمس درمیان آ صرف ات فرق کھنوٹ پٹھن یت تامت یہ کیا فٹ ڈوڑ فٹ پہ زیوٹ پہمت ات پزن آ فٹ فرمو رسول اللہ یہ فرق آس امس تو جنتس نزدیک آس یہ جنتس مگر فرموک ام پتن گھس معاملہ یہ تقدیر یہ غالب یہ کر پہ کھانا تس عملہ ات پہ یہ واپس یہ گھس جہنمس اور سات فرموک فرمو اتھے کن آس اخ شخص یہ ات آس امس تو جہنمس درمیان گیپ نزدیک آس یہ گھس جہنمس ون جہنمین ہن عملہ جہنمین ہن عملہ نزدیک آس جہنمس گھنس مگر ام پہ تقدیر یہ غالب امس دی اللہ تعالیٰ ام پہ رزق توفیق یہ ہکہ توب کر ہکہ بدلت یہ ہکہ سدرت تو سمبلت اور یہ ام جہنم کی کیا ام کے اس پہ یہ واپس انس اللہ تعالیٰ اور امس ترائے اللہ تعالیٰ جنتس لہذا پنن رزن عملن پہ گھن اس تکبر شکار گھن کہیں گھمڑ تو غرور گھن گھن کہیں اور کس کان بد عملی وچت گھن تمس حقیر سمجھن کہیں یا اس گھن تمس متعلق یہ گمان تاون کہ امس کت گھس ہدایت بلکہ یم اصل تم تاون اللہ تعالیٰ سن خوف آزمائشوں تو ابتلا تو امتحانوں نش منگن اللہ تعالیٰ نجات یم کن گناہس اندر آسن رتن انسانن ہن گھس تہ ہدایت خاطر کوشش آسن اور پان تسن تم اللہ تعالیٰ منگن یار ربا یہ رسول اللہ صلی اللہ علیہ وسلم فرمومت جہنمس آس گھنس تیار انسان مگر ژٕ تلہان تتہ تہ تراوہان جنتس لہذا اس منگو تیت اس ما چھ سہلینو من ظاہری طور ٹھیک چھ اس منگو ربس ربا اگر چھ اس تہ یہ واریا ممکن اس ما آسو اہل جہنمن ہن عمل کران مگر ربا اس چھ نش یہ امید ژٕ کرک جہنم اس نش سٹھا دور اور اہل جنتن ہن سیت فرماوک ژٕ سون شمار اللہ تعالیٰ کرن سارنی جنت عطا جہنم نش دین اللہ تعالیٰ سارنی نجات گو اس یہ اصلی معاملہ چھ ون اس زن اس ذکر چھ کران کینسو جمعہ پہ اس زن یہ خودکشی ہند معاملہ چھ
اہل علم چھِ بیان کران چونکہ یُس زن مومن سٕنٛز یُس زن سٲرٕے زندگی چھِ یہِ چھِ آسان امتحانو آزمٲیشو پریشٲنیو تہٕ مختلف تکلیفو سۭتۍ بٔرِتھ. أمِس آیہِ اتھ منٛز رہنمٲیی کرنہٕ، رہبٔری کرنہٕ، ییٚمہِ ساتہٕ ژےٚ یُتھ ہیوٗ معاملہٕ پیش ٲسی یِوان، کانٛہہ تکلیف وٲتی ژےٚ، کانٛہہ غم وٲتی ژےٚ، کانٛہہ پریشٲنی، کانٛہہ حُزن و ملال، أمِس آیہِ تربیت کرنہٕ ژٕ کِتھ کٔنۍ گُزارکھ اَتہِ زندگی، ژٕ کِتھ کٔنۍ کرکھ صبر تہٕ برداش، ژٕ کِتھ کٔنۍ منٛگکھ پنٕنِس رۄبس مدد، ژٕ کٔرزن جلد بٲزی، جلد بٲزی کٔرزن کُنہِ تہِ طریٖقہٕ کِہینۍ. کیازِ اگر انسانن جلد بٲزی کٔر تیٚلہِ کیاہ ہیٚکہِ معاملہٕ ٲسِتھ، أمۍ سٕنٛز عُمرِ آسہِ ہا أمۍ رٕژ عمل کٔرمٕژ، مگر یہِ خودکُشی ہیٚکہِ أمۍ سٕنٛدِ جہنمُک سبب بٔنِتھ، یہِ ہیٚکہِ أمِس جہنمس منٛز دخوٗلُک سبب بٔنِتھ. اور جلد بٲزی ہیٚکہِ یہِ گٔژھِتھ، یہِ چھُ واریاہ مُمکِن، یہِ ما کرِ ہے صُبحس توبہٕ، مگر أمِس یی نہٕ موقعے، أمۍ کٔر جلد بٲزی، یہِ چھُ اَکہِ لۄکٹہِ مُصیٖبت منٛز نیران خودکُشی سۭتۍ، یہِ چھُ بٔڑِس مُصیٖبتس منٛز اَژان، یہِ چھُ لۄکٹہِ عذاب منٛز ظٲہری طور مۄکلان، یہِ چھُ بَڑِ عذابُک بٕتھِ شُکار گژھان. اور دُنیاہس منٛز اگر یہِ لۄکٹٮ۪ن تکلیفن منٛز اوس یا بٔڑِس تکلیفس منٛز تہِ، یہِ اوس ییٚتہِ مُمکِن أمِس یی دٔچھِنۍ کھووٕرۍ پتہٕ برونٛہہ کانٛہہ بکار اتھ مُصیٖبتس تہٕ تکلیفس منٛز، مگر وٕنہِ چھُ یہِ تتھ مُصیٖبتس منٛز گژھان خودکٔشی ہِنٛدِ ذٔریعہٕ، یعنی جہنمس منٛز بٔڑِس عذابس منٛز، تتہِ ہیٚکہِ نہٕ أمِس دٔچھِنۍ تہٕ کھووٕرۍ پتہٕ تہٕ برونٛہہ کانٛہہ تہِ یِتھ یُس أمِس مۄکلٲوِتھ ہیٚکہِ. گوٚو یہِ چھُ لۄکُٹ تکلیف ترٲوِتھ بَڑِ تکلیفُک انتخاب کران، لۄکُٹ مُصیٖبت ترٲوِتھ بوٚڑ مُصیٖبت رَٹان، لۄکٕٹ پریشٲنی ترٲوِتھ بَجہِ پریشٲنی ہُنٛد انتخاب کران. اللہ تعالیٰ بچٲیِن اَسہِ تمام اِبتلا، اِمتحان تہٕ آزمٲیشو نِش. اہل علمو چھِ کینٛہہ چیٖز بیان کٔرمٕتۍ، اور یِتھَے کٔنۍ تھاوو أسۍ مگر یہِ چیٖز تہِ یاد، گُزشتہ ہفتہٕ وَنیٛاو مےٚ حدیٖث مُبارک تہِ کہِ رسول اللہ صلی اللہ علیہ وسلمو فرمو، اگر کانٛہہ شخص کٲنٛسہِ اِشارٕ کَرِ کھۄژناونہٕ خٲطرٕ کُنہِ شِستر چیٖز سۭتۍ، تٔمِس مُتعلِق کیٛاہ آو وَننہٕ؟ تٔمِس پٮ۪ٹھ چھِ لعنت تیٖتِس کالَس. بیٚیہِ اگر صرف کھۄژناونہٕ خٲطرٕ، وۄنۍ اگر کٲنٛسہِ اِرادٕ آسہِ اَمہِ پَتَن أمِس تکلیف واتناونُک، قتل کَرنُک، تیٚلہِ بَنہِ اَسہِ جُرُم تہِ سنٛگیٖن اور اَتھ پٮ۪ٹھ آسہِ وعیٖد، تہٕ یُس زَن اَتھ پٮ۪ٹھ عذاب آسہِ سُہ تہِ آسہِ اَمہِ کھۄتہٕ سٮ۪ٹھاہ سخت. کینٛژَن چیٖزَن ہُنٛد فرمو تذکِر رسول اللہ صلی اللہ علیہ وسلم، اور کینٛژَن چیٖزَن ہُنٛد اگر ژےٚ تذکِر چھُنہٕ کِہیٖنۍ مگر سُہ چھُ نیران ییٚلہِ غور کَرو یِمَن حدیٖثَن پٮ۪ٹھ، اَتہِ چھُ سُہ نیران. مثلاً أسۍ چھِ وٕنکٮ۪نَس وٕچھان واریاہ خصوٗصاً نوجوان یِم چھِ موٹر سایکل چلاوان، پَتہٕ چھِ یِم تَمہِ طریٖقہٕ اَمیُک استعمال کَران. یِم چھِ کُنہِ ساتَن کیٛاہ کَران، مثلاً یۄس مطلب زِگ زیگ چھِ کَران، واریاہ فاسٹ چھِ پَکان، موقعہٕ چھُ واریاہ کَم آسان، اور نٔتیٖجَتَن کیٛاہ چھِ، یِم چھِ گۄڈنٮ۪تھٕے چھِنہ وَلا تُلقوٗ بِعیدی کُم اِلا تحلُکَ تہِ واحسِنوٗ، کہِ پنٛنیو اَتھوٕے مہ کٔرِو تُہۍ پَنٕنۍ ہِلاکَت. یِتھ پٲٹھۍ اہل علم چھِ وَنان، اگر کانٛہہ اِنسان کُنہِ تَمہِ چیٖزُک استعمال کَرِ، مثلاً کانٛہہ سُہ نَشا آوُر چیٖز یُس زَن پَتہٕ أمۍ سٕنٛدِ موتُک سبب بَنہِ، أمِس پَتہٕ تکلیفُک بٮ۪مارِ ہُنٛد سبب بَنہِ، گوٚو یہِ چھُ پنٛنیو اَتھو پَنٕنۍ ہِلاکَت کَران. یِتھَے کٔنۍ چھِ یہِ سُہ چیٖز، یہِ چھُ وارٕ وارٕ کَران، یہِ چھُ یہِ یَکبار کَران، اور یہِ تہِ ہیٚکہِ تَتھ منٛز یِتھ کہِ وَلا تُلقوٗ بِعیدیکُم اِلا تحلُکَ تہِ واحسِنوٗ. أمِس چھِ اللہ تعالیٰ ہَن سوچ دیُتمُت، أمِس چھِ اللہ تعالیٰ ہَن عقل دِژمٕژ، أمِس کیٛاہ فرق پیٚیہِ اگر أمِس کُنہِ جایہِ واتُن چھُ، یہِ وٲتِن 5 مِنَٹ لیٹ، کیٛاہ لیٹ واتُن چھا بہتر کِنہٕ یہِ واتی نہٕ، أمِس یی اللہ تعالیٰ بَچٲیِن تیُتھ حٲدثہٕ پیش ہیٚکہِ نہٕ وٲتھٕے، أمۍ سٕنٛز لاش واتہِ، بہتر اوس نہ وٲتِن 5 مِنَٹ لیٹٕے، وٲتِن 10 مِنَٹ لیٹٕے، وۄنۍ اگر وقتَس پٮ۪ٹھ چھُس نیرُن تیٚلہِ تہِ چھُس بہتر، تیٚلہِ نیرِ یہِ گۄڈَے سُلے. ییٚمہِ ساتَن کانٛہہ اِنسان اَمہِ طریٖقہٕ موٹَر سایکَل چَلاوان یا گاڑِ ہُنٛد استعمال چھُ کَران، اور أسۍ چھِ وٕچھان پَتہٕ بعض لُکھ یِم دٔچھِنۍ کھووٕرۍ چھِ آسان ڈرٛایوِنٛگ کَران، یا وٕچھان چھِ آسان تِمَن پٔزۍ پٲٹھۍ چھِ تِم تہِ خوف کَران محسوٗس. اور یہِ ہیٚکہِ اِنسان چوٗنٛکہِ شِستٕر بانَے، اَتھ منٛز چھِ شِستٕرچی زیادٕ کانٹِٹی، اور یہِ ہیٚکہِ تَتھ منٛز تہِ یِتھ. پَتہٕ أمِس مقصد چھا کھۄژناوُن، أمِس چھا مقصد بیٚیہِ کینٛہہ کُرتہٕ بٲزی یا بَدَل کینٛہہ، مگر یہِ ہیٚکہِ کُنہِ ساتَن پنٛنہِ ہِلاکَتُک سبب بٔنِتھ یا بَنہِ بیٚکہِ سٕنٛدِ ہِلاکَتُک سبب. اگر أمۍ سٕنٛدۍ سۭتۍ اَمہِ ساتَن کٲنٛسہِ حٲدثہٕ پیش آو، یہِ سیوٚد یہِ قتلَس منٛز، أمِس کَتہِ چھِ اِجازت یِتھ کٔنۍ یہِ حظ یہِ گٲڑۍ چَلاونَس یا بیٚیہِ کانٛہہ چیٖز، أمِس کَتہِ چھِ اَمیُک اِجازت. گوٚو یہِ بَنیٛو أمۍ ساتَن بیٚکہِ سٕنٛدِ ہِلاکَتُک، بیٚکہِ سٕنٛدِ قتلُک بَنیٛو یہِ سبب. اور یی چھِ وَنان اہل علم چھِ یِتہِ وَنان، خودکٔشی یُس کَران چھُ یہِ چھُ کُنہِ ساتَن کیٛاہ اَمہِ برونٛہہ، یہِ چھُ آسان اَصلی قتلُک سبب بَنیومُت کُنہِ جایہِ، پَتہٕ چھُ دَپان وٕنہِ ہیٚکہٕ نہٕ بہٕ مۄکلِتھ کِہیٖنۍ، اِسلیے کَرٕ بہٕ پانَے وۄنۍ پنٛنہِ پانُک تہِ قتل تہٕ خٲتمہٕ. لِہٰذا اَمیُک تہِ تھاوو أسۍ خاص خیال. یِتھَے کٔنۍ ہٮ۪کَن واریاہ چیٖز یِتھ. اَکھ دوس تہِ چھِ قریٖبی دوس اَسہِ سۭتۍ کٲم کَران، تٔمۍ سٕنٛدِس بَرادَرَس چھِ معاملہٕ اَکھ گوٚمُت، سُہ چھُ پنٛنِس دوستَسٕے اوسمُت یِتھَے کٔنۍ گٲڑۍ چَلاوان یِتھ پٲٹھۍ زَن اَکھ بیٚکِس چھُ کھۄژناوان،
پتہٕ نِوان تٔمِس برونٛہہ کَنہِ گٲڑۍ. واریاہ چھِ کَران یہِ, زٕہٕنۍ تہِ گژھن یِم غلط حرکت کَرنہِ. اَسہِ چھِ اللہ تعالیٰ ہَن عقل دِژمٕژ, مُسلمانَس گژھِ واریاہ رُت سونٛچ آسُن, أمِس وٕچھِتھ گژھن باقٕے نقل کَرٕنۍ. مگر افسوس چھُ مُسلمانَن چھُ وٕنکیٚنَس جایہِ جایہِ تہٕ اکثر اوقات اکثر چیٖزَن منٛز تانہٕ دِوان. کانٛہہ تہِ فیٖلڈ نِیِو تُہۍ, وٕچھِو تُہۍ, نَتہٕ گژھِ سون وۄتھُن, سون بِہُن, سون کَتھ تہٕ کلام کَرنُک طٔریٖقہٕ, یِتھَے کٔنۍ گٲڑۍ چَلاوٕنۍ, بیٚکِس سایڈ دیُن, صبر و تحمُل, یِم چیٖز چھِ اَسہِ زَن سٲری رٲیمٕتۍ. اِسلیے کَرو أسۍ کیٛاہ, ہر وِزِ گژھو أسۍ تہذیٖبُک, رِتٮ۪ن اخلاقَن ہُنٛد ہر معاملَس منٛز مُظٲہرٕ کَرٕنۍ. یِہوٚے چھُ اوسمُت گٲڑۍ چَلاوان, پَتہٕ چھُس اورٕ تہِ اوسمُت زٲنۍ کار, أمِس چھُ اوسُم گِنٛدمُت پنٛنہِ حِساب گاڑِ کوٚرمُت اورٕ یورٕ, أتھۍ منٛز آو نفرَس ٹاس, ٹاس آو یُتھ تٔمِس پھٕٹ زنٛگ. پَتہٕ نہ روٗد سُہ دوستان کُنہِ, نہ روٗدۍ تِم تعلُقات کُنہِ. مےٚ چھِ اَصٕل پٲٹھۍ پَے, پَتہٕ ٲسۍ تِم عدالتَن منٛز ہور یور, تِمَن پیوٚو شاید واریاہ پَتہٕ تَتھ پٮ۪ٹھ جُرمانہٕ دیُن گِنٛدان گِنٛدان. یہِ چھُنہٕ گۄڈَے اِسلامَن منع کوٚرمُت کُنہِ چیٖز نِش کِہیٖنۍ. اِنسان کَرِ کھۄژناونہٕ خٲطرٕ, اِنسان دَپہِ ہے بہٕ کَرٕ ٲخری, مےٚ چھُنہٕ مقصد أمِس تکلیٖف ہُتھ پٲٹھۍ, البتہ بہٕ کھۄژناوَن تھوڑا پرٛٮ۪ھ کَرٕ. یہِ چھُنہ واریاہ مُمکِن ہاٹ اَٹیک گژھِ اِنسانَس, یہِ چھُ حظ واریاہ مُمکِن. اِنسانَن بَنٲو تِژھ شکل, اَتہِ اوس بَچہِ, یہِ ہیٚکہِ مٔرِتھ, اَتہِ آسَن خواتیٖن, یِمَن ہیٚکہِ کانٛہہ تکلیٖف وٲتِتھ, یا اِنسانَس باسیٛاو أمۍ تُج وۄٹھ, یورٕ کَنٮ۪تھ اوس بَدَل کانٛہہ تیُتھ معاملہٕ, یہِ آو اَتھ پٮ۪ٹھ لَگانہٕ. گوٚو اِنسان ہیٚکہِ یِتھ کٔنۍ تہِ کُنہِ ساتَن کُنہِ تکلیٖفُک یا حٲدثُک شِکار گٔژھِتھ. لِہٰذا یِمو تَمام چیٖزو نِش بَچو. یِم تہِ چھِ بَنان کُنہِ ساتَن, پَتہٕ کیٛاہ ییٚلہِ کُنہِ ساتہٕ کُنہِ معاملہٕ گوٚو, سُہ ہیٚکہِ کُنہِ ساتَن بَدلہٕ, اور اِنسان پَتہٕ بَنیٛاے تیوٗت بَڑایہِ معاملہٕ, اِنسانَس چھُ پَتہٕ یِتہِ کُنہِ ساتَن یہِ پریشٲنی, ذہنی کوفت, أکِس بیٚکہِ سُنٛد پَتہٕ بوزُن پٮ۪وان, یہِ چھُ کُنہِ ساتَس پَتہٕ اِنسانَس خودکٔشی ہُنٛد یہِ حظ یہِ سبب بَنان. اللہ تعالیٰ تھٲیِن اَسہِ اَمہِ نِش محفوٗظ. یہِ خٲلی جایہِ کٔرِو حظ پوٗرٕ. اہل علم چھِ وَنان کینٛہہ چیٖز چھِ اَسہِ پَزِ تِمَن ہُنٛد اہتمام کَرُن, تِمَن چیٖزَن ہُنٛد پَزِ اَسہِ احتمام کَرُن. یا کینٛہہ چیٖز چھِ تِمہٕ یِم زَن أکِس اِنسانَس پریشٲنیَن تہٕ تکلیٖفَن منٛز, یِم پریشٲنی تہٕ تکلیٖف اِنسانَس کُس چیٖز چھِ خودکُشی پٮ۪ٹھ واتناوان, یِمَے چیٖز چھِ واتناوان. پریشٲنی ہٮ۪کَن ٲسِتھ, تکلیٖف ہیٚکہِ أمِس ٲسِتھ, کانٛہہ معاملہٕ ہیٚکٮ۪س, اگر وَنو مُصیٖبت سُہ چھُنہ تکلیٖفٕے. اگر وَنو ہے کٲنٛسہِ حظ اوس یوٗت بوج کُنہِ چیٖزُک, ہاں سُہ تہِ چھُنہ مگر تکلیٖفٕے. گوٚو اِنسانَس چھِ تکلیٖف تہٕ پریشٲنی, مصایب و عالام, یِمَے چھِ اِنسانَس کوٚت واتناوان. یا خوف, تَتھ تہِ آسہِ پریشٲنی ہورٕ کُنہِ جایہِ وجہ, یہِ چھِ واتناوان اَتُتھ. اَمہِ خٲطرٕ ووٚن اہل علمو کینٛہہ چیٖز چھِ تِم یِم زَن اِنسانَس سبب ہٮ۪کَن بٔنِتھ کہِ یہِ ہیٚکہِ بٔچِتھ اَمہِ خودکُشی نِش تہٕ بَڑِ مُصیٖبت نِش. مثلاً اَکھ چیٖز آو یہِ وَننہٕ, اَکھ اَہم چیٖز تہٕ بُنیٲدی, ییٚتہِ زَن یہِ آو وَننہٕ اِسلامٕچ بُنیاد. اہل علم چھِ وَنان اللہ تعالیٰ سٕنٛدِس توحیٖدَس پٮ۪ٹھ پختہٕ ایٖمان آسُن, یعنی ایٖمانَس منٛز راسِک, یعنی ایٖمان خٲطرٕ رسوٗخ منٛگُن اللہ تعالیٰ ہَس, یہِ اللہ اَسہِ کَر ژٕ مضبوٗط ایٖمان عطا, پختہٕ ایٖمان عطا. یُس یہِ پختہٕ ایٖمان چھُ آسان, أمِس منٛز چھِ صبرُک مادٕ آسان, یہِ چھُ سونٛچَس تہٕ رٔتِس فہمَس کٲم ہٮ۪وان. ییٚمہِ ساتہٕ أمِس کیٛاہ آسہِ ایٖمان آسہِ مضبوٗط, کیٛازِ أمِس چھِنہ گۄڈَے پَے تیٚلہِ تکلیٖف ہیٚکہِ وٲتِتھ, أمِس چھِ گۄڈَے پَے اگر بہٕ صبر کَرٕ دورٕ, یہِ چھِ اِنما العسر یُسرا, وٕنۍکٮ۪ن چھِ تکلیٖف تنٛگی, اِنشاء اللہ آسہِ پَگاہ آسٲنی. گوٚو اَتھ ایٖمان کِس بُنیادَس پٮ۪ٹھ چھِ بیٚیہِ أمِس اللہ تعالیٰ رہبٔری تہِ کَران, رہنمٲیی کَران, اللہ تعالیٰ چھِ أمِس پٮ۪ٹھ رحم تہِ کَران, کیٛازِ أمِس چھِ آسان اللہ تعالیٰ ہَس کھۄژَن وول, أمِس چھُ آسان ایٖمان. تَوَے چھِ بعض اہل علمو چھِ یہِ کَتھ لیچھمٕژ, دَپان عالمی اعداد و شُمار مُطابِق, ییٚمہِ ساتہٕ سٕنٛز کِتاب لیکھنایہِ, مثلاً اَکھ کِتاب چھِ زاد الخطیٖب, یہِ چھِ ژورَن جِلدَن منٛز, تَمہِ کِس ترٛیٚیمِس جِلدَس منٛز چھِ یہِ کَتھ ذِکِر کہِ عالمی یُس زَن اعداد و شُمار چھِ یِوان کَرنہٕ, دَپان تَمہِ مُطابِق چھِ تقریٖباً ؤریَس منٛز تقریٖباً 10 لَچھ اَموات گژھان خودکٔشی سۭتۍ پوٗرٕ دُنیاہَس منٛز. یعنی یِتھ کٔنۍ یہِ چھِ تقریٖباً ہر 30 سیٚکَنٛڈو پَتہٕ اَکھ نَفر تیٚلہِ مَران, ییٚمہِ ساتہٕ یہِ کِتاب لیکھنایہِ تَمہِ ساتٕچ کَتھ. یعنی تقریٖباً چھِ دُنیاہَس منٛز أکِس ؤریَس منٛز 10 لَچھ لُکھ مَران کَمہِ سۭتۍ, خودکٔشی سۭتۍ. اور یہِ چھِ اَکھ واریاہ بٔڑ تعداد, بَڑٮ۪ن بَڑٮ۪ن جنٛگَن منٛز تہِ چھُنہٕ یوٗت نۄقصان ہٮ۪کان گٔژھِتھ یِتھ کٔنۍ زَن نارمَل لایف چھِ آسان, مگر أتھۍ منٛز چھِ یہِ حظ یہِ خودکٔشی ہِنٛدۍ شُکار گژھان یِم اِنسان. اور پَتہٕ چھِ یِوان وَننہٕ مگر اَتھ خودکٔشی ہِنٛدۍ یِم شُکار چھِ گژھان ییٖتیٛاہ لُکھ, اَتھ منٛز چھِ اَکثریت آسان کٕہٕنٛز, سُہ چھِ غٲر مُسلِمَن ہٕنٛز, مُسلمانَن ہٕنٛز چھِ اَتھ منٛز آسان کَم تعداد. تَتھ چھُ بوٚڑ بار وجہ کہِ مُسلمانَن یُس زَن اللہ تعالیٰ ہَس پٮ۪ٹھ ایٖمان چھُ اور تقدیٖر الٰہیَس پٮ۪ٹھ تہِ, یہِ چھُ أسۍ چھِ وٕچھان مگر پنٛنہِ, أسۍ وٕچھو پانَس, دٔچھِنۍ کھووٕرِنۍ ٲسۍ مُسلمانٕے اَتھِ یِم زَن اَمِکۍ شُکار گژھن, سُہ آسہِ مُسلمانٕے اگر أسۍ کٔشیٖرِ منٛز وٕچھو عموٗمی طور, مگر أسۍ چھِ وٕچھان عالمی سطحَس پٮ۪ٹھ یُس زَن یہِ معاملہٕ چھُ عالمی سطحَس پٮ۪ٹھ, سُہ چھُ یہِ کہِ زیادٕ تعداد چھِ کٕہٕنٛز
یم زن یمن ایمان کیاز تاتھ چھ تقدیر سی پیٹھ ایمان اور صبر تحمل یم چیز ہیچنان آئے چھ چھ ام پتن جنت اگر چھ خودکشی کرک ام پتن چھ چھ واریہ بوڑ تکلیف چانی جنازک مسئلہ گژھ ہاں چھ چھ جہنمس مز دائمی گژھن اتھ پیٹھ چھ واریہ بوڑ معاملہ گو ایمان والس یت نظر چھ ہومن چھن اور نظری تو توے چھ ونا یو زن ایمان چھ یہ انشاء اللہ اک بوڑ سہ چیز بوڑ اک ڈہا ڈال تو سبب انشاء اللہ انشاء اللہ یو زن امس انسانس رہنمائی کران امس انسانس ہکہ بچاؤ سبب بنت لہٰذا یوتا ایمان اس مضبوط انسانس اگر تمس یم خیالات تہ کن سات نین یوتھ یو معاملہ تہ زندگی مز پیش ای مگر انشاء اللہ اللہ تعالیٰ پہ کر سو توکل اللہ تعالیٰ منگ سو مدد اللہ تعالیٰ برہ کن گھو سج دریز اور امید اللہ تعالیٰ کر تمس پہ رحم بیاکھ اک چیز سہ گو یہ کہ خیر تو شرس پہ مومنس ایمان والقدر خیره وشره من اللہ تعالیٰ یتھ زن ونان عرفس من ایمان مفصل آمنت باللہ وملائکته وکتبه ورسله والیوم الآخر والقدر خیره وشره من اللہ تعالیٰ خیر تو شر یل گڑے سمجھو یہ اللہ تعالیٰ سند طرف تیل انسانس کن سات شر ووت کن تہ رنگس مز یہ سمجھن دپن ز چیز ہکن ست یہ اللہ تعالیٰ ہن گڈنتھ میس تقدیرس مز لیوکھمت اور یہ واریہ ممکن مین گناہ مین کوتاہی مین کمزوری سی ہم امیک سبب بنت اکثر گسان کیا اکثر انسانس تکلیف اہل علم ونان اکثر تکلیف انسانس پریشانی تر مجھ انسانس سہ پن ات پن ات تمس تمیک سبب انسان کران تیس چیز یم سی تمس کیا پہ تکلیف اور کن سات معاملہ یہ کہ ظاہری طور کور نم کہین مگر امس آئی اللہ تعالیٰ سند طرف آزمائش ون امس پن اتن ہن سہ کمائش یا امس اللہ تعالیٰ سند طرف نیک آس باوجود سہ آزمائش مگر یہ سمجھن دونوے چیز یہ اس تقدیر الہی یہ اس تقدیر الہی لہذا تقدیرن اگر میں کن چین چیز نقصان گو یہ اس تقدیر اگر بہ کیا کرا یہ ہکن رکتھ کہین اور رسول صم فرمو نا یہ اگر زن نقصان گھس ات پہ کیا گھر صبر اس کیا گھر پھٹان شیش تو ات پہ گھان معاملہ گھر پیو موبائل پتھر یاد گھس تھا ولہ خصوصاً یم سات ذاتی معاملہ آس گھان ذاتی تر پہ صبر کر گھر ثاو انسان ات بوز ام موبائل پیو یہ سا پھٹ لیپ ٹاپ پیو یہ پھٹ گاڑی ہسا لوگ ٹاس پن گھس الحمد للہ علی کل حال گھرکن سمجھاؤ بچن ونو گوبر نقصان گھس نرن ام سی یہ گھان تکلیف واتان نقصان گھان مگر دل تھو مطمئن دپو یہ اس لوکھمت اللہ تعالیٰ یہ اس لکھت یہ دہن ساسن نقصان وہن ساس لچک تہ کیا اکہ طرف یہ لچک نقصان بیک طرف چی نش نعمت چین اولاد چون اہل و عیال ٹھ ہک موازن کر چی بچہ نعمت اللہ تعالیٰ تھم چی واریہ رچر ون چی نش موجود واریہ عظیم عظیم چیز چی نش موجود لہذا لکٹس تکلیفس پہ کیا چھ یوت پریشان گھان سہ دستی پتہ پریشانی پریشانی اور امیک نتیج پتہ واریہ خوفناک تو بیے گھنونا آسان ٹھیک کیا چھ گڈے کران صبر گو اسا ون تقدیر الہس پہ کیا تھا انسان ایمان یہ سمجھے امس کھانا تکلیف ووتمت کر تامت یہ ونان ہے مے گو نا فلن جائے وہ ہیک نہ بہ برداشت کرتھ دپن ہے اس تقدیر ہاں اس آئندہ زندگی ام خطر منگو اللہ تعالیٰ سرت ام خطر کرو رچر اور بیاکھ اک چیز ات مجھ بیت کی چیز سہ یہ سمجھن کن سات دپن اس میں یہ تکلیف اس یہ ہک مان گناہن کفارہ ست غلطی خطا ہاں نافرمنی ہاں چلو یوپر آئی یہ تکلیف مگر ات پہ کر صبر ام صبر ست کیا گھے مین گناہ مٹائے اللہ تعالیٰ یہ اہل علم کر بیان اور بیاکھ اک اہم چیز اس ہر اکس انسان سن سہار ہک بنت غریب یا امیر لکٹ یا بوڑھ تم سن بہترین سہار یہ اس تقریباً ذہنس مز آمت سہ فرمو اہل علمو کہ انسان آس اللہ تعالیٰ کن کران دعا ات مز ہیچنائے خصوصاً کی دعا انسان کت کن بچ پریشانی نش تکلیفو نش مثلاً اک دعا سہ ونیا مے پتم لٹ یہ سن کس رچان منگان یہ پہ زن اکس صاحبس ہیچنو رسول اللہ صلی اللہ علیہ وسلم اخ زمین منز گھن علاوہ کیا کرو اس انشاء اللہ یہ موضوع واتنو اختتامس اکس صاحبس حضرت انس رضی اللہ عنہ امس فرمو رسول سن پریشانی ہند وقت پران یا حیو یا قیوم برحمتک استغیث یہ تو یاد گو یل پریشانی یہ مگر یتھے اس پریشانی چھ اللہ تعالیٰ بچن نش مزید بڑھاواں اس تھوت وتان ہو ونان یہ ونان زبان پہ کنٹرول اکس پریشانی سر دہ پریشانی بی پید کر زوراواں مگر وچھو تھی ولہ اس پرو یا حیو یا قیوم برحمتک استغیث اے حی ہمیشہ زندہ روزن والے ہمیشہ قائم روزن والے رب برحمتک استغیث چانہ رحمتک ذریعہ چھسے بہ فریاد کران بہ مدد منگان یتھے کن حضرت یونس رضی اللہ عنہ معاملہ زود تم گاڑی ہند شکمس مز گئی یہ طویل واقعہ تمو کیا پور تتہ
لا إله إلا أنت سبحانك إني كنت من الظالمين أت أهل اللي وناي جو اسم عظم أت متعلق فرمو رسول الله صلى الله عليه وسلم فرموك يست مسلمان يمو كلماتو سيت دعا مانجي يعني قد مانج پاري پتنا مانج سو بيتي كين دعا يه پاري سيت لا إله إلا أنت سبحانك إني كنت من الظالمين يا يهي پاري رسول الله فرمو يكينن كر الله تعالى تمسون دعا قبول يوس يا اسبران لا إله إلا أنت سبحانك إني كنت من الظالمين إذا كان أكي صحابيس ومن هشنو رسول الله صلى الله عليه وسلم يوس أبو بكر رضي الله عنه فرموس فرماوا کہ رسول صلی اللہ علیہ وسلم فرمو پریشان حالس پ دعا پرن اللهم رحمتك ارجو اے اللہ مے چانی رحمت چ امید فلا تکلنی الى نفسي طرفت عين ربا اکس رستی پوش ریزن مے پنس پانس کی یعنی بگس پنس پانس پٹ ان تران طرفت عين گو آنکھ جھپک دے برابر ربا اکس پین دست ریزن مے یل پن ساتھ تے چانی رحمت چ امید پچ پران يهزي اللهم رحمتك ارجو فلا تكلني الى نفسي طرفه عين واصلح لي شاني كله ربا يكيس امي معامل مسائل يم كرت حل اصلاح فرما لا اله الا انت اذا كنت اخ دعاء لا اله الا الله العظيم الحليم لا اله الا الله رب العرش العظيم لا اله الا الله رب السماوات والارض ورب العرش الكريم احتيز دعاء اسمت انا كن جاي مانغ ربا اسكر مدد اس بچا پریشان مگر احمد شريف الله تعالى سن تعريف اين لا اله الا انت سبحانك اني كنت من الظالمين اتمس قات چربا بوش پریشانی مز مکاڑ ایمز اتم چن کی اتم چ انسان پنن اقرار کرم پنن خطانون اور رب سند وحدانیت تذکر کرا لہذا یم چ تیم چیز یم زن انسان اس نجاتک سبب ہکن بن اتھے کہ شرارت کس ودی اس انسان پتھر گس بہ پتھر بیت حدیث مچ ام اگر نہ پتھر بیس ایم شرارت چل کی گس لار ترا اتھے کہ حدیث مز آمت یہ اگر یہ انسانس یہ شیطان سن معاملہ آس شرارت وغیرہ ام سات پر اعوذ باللہ من الشیطان الرجیم و یہ کہ نسخ یم زن اہل علم و بیان کر اللہ تعالیٰ دین اسمن پر عمل کرن توفیق اللہ تعالیٰ تھین اس مصیبت نش محفوظ اللہ تعالیٰ تھین اس تکلیف نش محفوظ اللہ تعالیٰ تھین ہر کن پریشانی نش محفوظ ربا یم پریشان حال تہذ پریشانی کاس یم غم تہم اندر گیر تین غم تہم کر دور ربا سانی فکر و پریشانی کاس سانی مسائل کر حل سانس ایمانس کر رش عزت و آبروس کر رش ربا رحم و کرمک معاملہ فرما ربا واقعی کانہ تہ چیز نہ سون جان محفوظ نہ ایمان محفوظ نہ عزت و آبرو محفوظ تہمت چ لوک لگاواں بعض اوقات اخ اکس ربا سارن ایمان عزت و آبروس تہ ہر چیزس کر رش ربا یم اس مز گزرے امید مغفرت کرو ربا یم بیمار شفا بخش ربا یسی حاجت تسو ربا یسی حاجت تسو ربا ساری مسلمان والو پن رحمت کرم سید آمین بارک اللہ لنا و لکم فی القرآن عظیم و نفعنا و ایاکم بالآیات و ذکر حکیم انہو تعالی جواد کریم ملک بر رحیم.